دُنیا چھُ وٕنکیٚنَس نِشانہٕ رہبرِ معظم، پروردگارِ عالم تھٲوِنَس دُشمنن ہٕنٛدِ شرٕ نِش محفوٗظ، فتحِ مُبیٖن کٔرِنَس عطا۔ یہِ چھِ علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛز حکوٗمت، یہِ چھَنہٕ برداشت دُنیاہَس۔ یعنی شیعہ کوتاہ چھُ وٕنکیٚنَس ییٚتہِ تہِ مظلوٗم، أمِس چھَنہٕ پَتہٕ۔ وٕنکیٚس چھُ یِوان وٕنکیٚنَس عقٲیِد ڈالان، تَتھ لَگہِ زیادٕ شیعہ، تَتھ لَگہِ نہٕ اہلِ سُنت کینٛہہ شیعس ڈالنَس منٛز، تَتھ لَگہِ شیعہ۔ شیعس چھُ یِوان تنخواہ دِنہٕ وارٕ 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 وارٕ، یِم زَن فقہ چھِ، عقٲیِد چھِ، اہلِ بیت چھِ، عزادٲری چھِ، رسمِ عزادٲری چھِ، مرثی چھِ، باقٕے چیٖز چھِ، اصوٗل دیٖن چھِ، فروع دیٖن چھِ، تہٕ یِم کٔرِو سا تُہۍ ختم وارٕ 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 وارٕ۔ یہِ ؤنِو۔